اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اٹھمی جمعہ سن قدر بچو رات پورا سے کورے شروع لیسن سگریٹ نوشی کی تباہ کاریاں رات پورا سے اڑھن آز پرو انشاءاللہ تعالی بے اڑھن ایم کرو کمپلیٹ رات کیا پورا سے رات پورا سے کہ سگریٹ نوشی سے کیا چھو گاسان سگریٹ نوشی سے انسان سن دس صحت اس پر واریا برا اثر تراوان دپان اگر ہسا اتھ امہ کین مضر اثراتن ہند اگر کان اس فہرست بناو لسٹ بناو تیل ہسا چھ واریہ زیوٹھ بنان یہ سگریٹ نوشی سۭتۍ چھ واریہن قسمن ہنز بیماری وتھان ات چھ دیتمت محققو یا یمو ڈاکٹرو دپان ات ہسا ووک یہ ہسا چھ بحثیت اخ سورف اخ سورف چھ تمہ سۭتۍ چھنہ پیی لگان سہ کتھ پٲٹھۍ چھ انسانس ڈسان یعنی ٹوپ دِوان تہٕ أنٛدری أنٛدری چھُ زہر پھٲلان یِتھے پٲٹھۍ چھُ سِگریٹ نوشی سِگریٹُک زہر چھُ انسانس أنٛدری أنٛدری پھٲلِتھ لوٚت لوٚت پھٲلِتھ انسانس ہمیشہٕ خٲطرٕ ختم کران أمۍ سٕنٛدٮ۪ن حرکاتن سکناتن پٮ۪ٹھ سونٛچنس سمجھنس پٮ۪ٹھ کامہِ کارس پٮ۪ٹھ وۄتھنس بیٚہنس منٛز چھِ امِکۍ بُرٕ اثرات پیٚوان ذہن چھُ بوجل آسان یعنی گۄبیومُت آسان یہِ چھُنہٕ ہیٚکان صحیح ڈنٛگ پٲٹھۍ سوٗنٛچِتھ کِہیٖنۍ أمِس چھنہٕ راتٕچ نیٚنٛدٕر آسان کِہیٖنۍ دَپان اَتھ ہسا چھُ بعض علماوو ووٚنمُت یہِ چھُ حرام تہٕ اَڑیومُت یہِ چھُ مکروٗ مگر دیٖن تہِ چھُ وَنان سون پاک دیٖن بحثی تہِ مُسلمان أسۍ سۭتۍ چھُ یَتھ چیٖزَس دیٖنَن سٲنۍ ووٚن یہِ چھُ گنٛدٕ چیٖز یہِ چھُ مکروٗ یہِ چھُ حرام سُہ گژھِ زانُن کہِ یہِ چھُ حرام دپان ساینس آز پرو أسۍ ییٚتہِ پٮ۪ٹھ ساینسی تحقیقات نے یہ بات ثابت کر دیا کہِ سگریٹ پینے والوں کی اکثر تعداد دل کی بیماریو میں مبتلا ہو جاتی ہے دپان ساینسی تحقیقات یعنی ریسرچ یُس ساینس ریسرچ چھِ چلان یتھ أسۍ انگلش پٲٹھۍ ونو ریسرچ ڈاکٹر یِم اتھ بارس منٛز ریسرچ چھِ کران تحقیق چھِ کران تِمو ہسا کوٚر ثٲبت یہِ کہِ سگریٹ چٮ۪ن والٮ۪ن ہُنٛد چھِ یِم زیادٕ سگریٹ چھِ چٮ۪وان یعنی یِم لُکھ تہِ سگریٹ چٮ۪وان چھِ تِم چھِ اکثر آسان دِل کٮ۪ن بیمارین یعنی کہِ یتھ أسۍ ونان چھِ ہاٹ پرابلم تِمن چھُ اکثر ہاٹ پرابلم آسان انگلش پٲٹھۍ ونو أسۍ ہاٹ پرابلم دِلچہِ بیمارین منٛز مبتلا آسان سگریٹ نہ پینے والوں کے مقابلے میں سگریٹ پینے والے 10 گنا اس طرح کی بیماریوں کے شکار ہو جاتے ہیں یِم نہٕ سگریٹ چٮ۪وان چھِ کینٛہہ تتھ برعکس یِم سگریٹ چٮ۪وان چھِ تِم چھِ آسان 10 گۄنہٕ یِمن بیمارین منٛز مبتلا کئی لوگوں کو گلے اور پھیپھڑوں کا کینسر ہو جاتا ہے دپان کینٛژن لُکن چھُ گلے گوٚو ہوٚٹ اور پھیپھڑو گٔے لنٛگٕس یتھ شُشنٲر یتھ أسۍ کٲشِر پٲٹھۍ ونو شُشنٲر انگلِش پٲٹھۍ ونو لنٛگٕس تِمن ہُنٛد کینسر گژھان کمہِ سۭتۍ سگریٹ چنہٕ سۭتۍ کیازِ سگریٹُک دٔہ چھُ سیٚودُے ٲسہٕ پٮ۪ٹھ واتان ہٹِس ہٹہِ پٮ۪ٹھ واتان شُشنٲرِس منٛز أسۍ یِتھ پٲٹھۍ تہِ نِمو شاہ سُہ چھُ سیٚود شُشنٲرِس منٛز واتان تمباکوٗ کے اندر جو کیٖمیاوی اجزا پایے جاتے ہے ان میں نِکوٹیٖن ایک خاص جُز ہے دپان تمٲکِس منٛز یِم تہِ جُز چھِ یعنی یِم تہِ اجزا چھِ یا ییٚمہِ چیٖزُک یہِ سِگریٹ بَنان چھُ اَتھ منٛز چھُ اَکھ خاص جُز اَکھ یَتھ وَنان چھِ نِکوٹیٖن نِکوٹیٖن چھُ خاص اَتھ منٛز اَکھ سُہ چیٖز ییٚمہِ کُے نَشہٕ اِنسانَس کھَسان چھُ سِگریٹ چٮ۪نہٕ وٲلِس کھَسان چھُ نِکوٹیٖن کہِ بارے میں تحقیٖق کَرنہِ والوں کہِ یہِ راے ہے کہِ اس میں زہریٖلے اثرات پایے جاتے ہیں دَپان یِمو محققو تحقیٖق کَرَن والیو یِم اَتھ بارَس منٛز تحقیٖق چھِ کَران یِمو وٕچھان چھِ سِگریٹ سۭتۍ کیٛاہ مُضِر اثرات چھِ تہٕ دَپان تِمو ہسا کوٚر یہِ اَتھ تحقیٖق کٔرمٕژ چھِ تِمو کہِ اَتھ منٛز چھِ اَکہِ قٕسمُک اَکھ زہریٖلہٕ اثرات چھِ اَتھ منٛز آسان کَتھ اَتھ نِکوٹیٖنَس منٛز جو کینسر جیسی مہلک بیماری کو جنم دیتے ہیں یِم کینسر جیسی جان لیوا بیماری مہلک گٔے ییٚمہِ سۭتۍ مَران چھُ اِنسان تہٕ تَمہِ سۭتۍ چھُ اَتھ جنم میلان یعنی نِکوٹیٖنٕے چھُ اِنسانَس اَندَر کینسر پٲدٕ کَران ماہریٖن ماحولیات کہِ مُطابِق سِگریٹ نوشی بھی ماحولیات کہِ آلوٗدگی کے لیے ذِمہٕ دار ہے دَپان یِم ہسا یِم ماہریٖن ماحولیات ماحولیات گوٚو سون اوٚنٛد پوٚک یَتھ منٛز سورُے زٔمیٖن چھُ ہوا روٗد مطلب سورُے چھُ اَتھ منٛز یِوان کُلۍ کٔٹۍ یَتھ ماحولَس منٛز تہٕ یِم سٲری چیٖز ہوا آب یِم کُلۍ اِنسان حیوان جاندار نباتات یِم سٲری رٔلِتھ مِلِتھ چھِ سون ماحول بَناوان دَپان یِم ہسا اَتھ ماحولَس پٮ۪ٹھ رِسٲرٕچ چھِ کَران یِم ماہریٖن ماحولیات اَمِکۍ مٲہِر یِم چھِ تِم چھِ وَنان سِگریٹ نوشی سۭتۍ چھِ اَتھ ماحولیاتَس پٮ۪ٹھ تہِ واریاہ گَنٛدٕ اَثر پیٚوان آلوٗدگی ہُنٛد اَثر پیٚوان اَمِکۍ ذِمہٕ دار چھِ یہِ سِگریٹ کیونکہِ اِس کا دُواں ہوا مےٚ پھیلنہٕ کے بعد پوٗرٕ ماحول کو مُتٲثر کر دیتا ہے کیٛازِکہِ اَمیُک یِم سِگریٹُک دُہ یُس چھُ یہِ چھُ ہواہَس منٛز پھٲلِتھ سٲرسٕے ماحولَس
اثر انداز کران یعنی متاثر کران سگریٹ نہ پینے والا بھی اس دھویں کا کسی نہ کسی طرح شکار ہوتا ہے اس یہ سگریٹ چوان کہین یہ تہ سچ کن نت کن طریق ام دہ شکار سپدان اس لیے اب یہ نعرہ عام ہو گیا ہے دپان ون سا نعرہ ام موجب عام گومت کیا تمہاری تمباکو نوشی میری صحت کے لیے مضر ہے چون اسے تمباکو نوشی میرے بیس انسانس کن سگریٹ چوان تمس ونان یور کن بیا نفر نعرہ دت بنوت کہ تمہاری تمباکو نوشی میری صحت کے لیے مضر ہے توہ لگوک بین تمام یمن جائن چنسن یتن یتن تہ انسان سند یہ آنے سکول من ہاسپٹلن من دفتر من وت پہ اجازت چھ سگریٹ چنس کہین تہ تمہ موجب یہ نعرہ آمت لگانے کہ چون سگریٹ چین سگریٹ نوشی ہسا مان صحت خطر وایا مضر سگریٹ نوشی سے آگے وردہ تم بھی رونما ہوتی رہتی دان سگریٹ نوشی سی نار تہ لگان بعض اوقات کئی لوگ رات کو سونے سے قبل بستر میں دبک جانے کے بعد سگریٹ نوشی کے عادی ہوتے ہیں کہ لوگ رات سگریٹ چوان رات کیوں تسان چوان دپان شانگن بروٹ تم یت بسترس من وسان تو تم سگریٹ نوشی ہند واریا عادی بعض اوقات وہ اسی عالم میں سو جاتے ہیں بعض اوقات تمہن سگریٹ دزان دزان اتس من چلان آسان پیمس نندر یا ایسٹر پہ لگت یا اور سہ لگتا سگریٹ بڑی آسانی کس اتھ بستر کو جلا دیتا ہے پتہ اس یہ سگریٹ دزون سگریٹ سہ لگتا اس یہ دزون یہ ہسا بڑ آسانی سان بسترس ثنان ذلت جس کے نتیجے میں نہ صرف اس کا بستر جل جاتا ہے بلکہ وہ خود بھی جلس کر موت کی منہ میں چلا جاتا ہے نتیج کیا نیران کہ اس انسان اس یہ چوان سگریٹ تم سن بستر یوت نی بلکہ سہ ہسا پان تہ زت ام سگریٹ سے دزان کت پاٹھن یل وار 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 بسترس من پیوان یہ سگریٹ یہ لوت لوت زالان تر بسترس یہ انسان تو دزان تھی ستن تو پتہ مران اور بعض اوقات اس معمولی غلطی سے بستیوں کی بستیاں جل کر راک ہو جاتی ہے بعض اوقات ام معمولی غلطی ستن بستیاں ہز بستی ختم گسان جل کر راک ہو جاتی ہے دزت کر سور بنان یل نار ہوان رات کیوں رات کیوں چھن پائی لگان سری آسان نندر من وار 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 سوری محل پت دزان ان سگریٹ نوشی ہند کی برا اثرات تو اڑن پرو اس صبح ان شاء اللہ تعالیٰ نیکس لیسنس مزان وکینس گو یوتھ السلام علیکم ورحمۃ اللہ وبرکاتہ.